کلاس 7 سبجیکٹ میں ٹاپک چھا پریکٹیکل جیومیٹری اور کچھ یہ گوٹ یو گائز لائن سیگمنٹ کا چھ سوال سٹریٹ لائن اٹس ا سٹریٹ لائن ہیونگ ٹو اینڈ پوائنٹس اے بی ز اینڈ پوائنٹ کو یمن تہ شت اینڈ پوائنٹ اے یمن چھ اینڈ پوائنٹ بی یوز اے پٹ بی اس تا یہ لائن چھ سٹریٹ لائن اچھ اس ون لائن سیگمنٹ گو لائن سیگمنٹ چھ سٹریٹ لائن یا زن محدود چھ یہ ہن یم علاوہ یوکن پکت کی نہ یم علاوہ یوکن پکت یا اس ون اس ڈیفینٹ لائن چھ یت پٹ یوتا سپوز کی وال چھ یہ وال چھ یت گسن سٹارٹ یہ وال چھ کت گسن ختم یتو چھ یہ اچھ اس ون لائن سیگمنٹ بیاگ لائن لائن چھ اس ون سوں سگے سٹریٹ لائن وچ ہیز نو اینڈ پوائنٹ سائیکو یم جٹ رائٹ سیکوز یمن زیٹھ سیٹھ یوکن یمن زیٹھ سیٹھ یوکن ات چھ اس کانہہ کباہ یہ چھ اس اتھ مز اکھ پوائنٹ چھ اتھ مز یہ بیاکھ پوائنٹ چھ اتھ مز یس اس ازکس ٹاپکس مز چھ سہ گو اس اینگل اینگل کتھ چھ اس ونان یہ چھ تہ اتھ مز اینگل اینگل ا فگر اکھ سُہ شکل ہیونگ ون وٹیکس ہیونگ ون وٹیکس اینڈ ٹو آرمز اکھ سُہ شکل یتھ اکھ کوٗن چھُ أکیٛاہ یہِ سپوز ٹوٗ آرمز یتھ چھِ أسۍ ونان اینگل یہِ گوٚو زیٖرو یہِ گوٚو اے یہِ گوٚو بی اکھ سُہ شکل یتھ زن اکھ کوٗن چھُ زٕ آرمز چھِ اتھ چھِ أسۍ ونان اینگل یہِ تہِ چھِ اسہِ اتھ منٛز پرٕنۍ یہِ تہِ یوت اتھ منٛز پریکٹِکل جیومیٹری منٛز گۄڈنیتھ یِم اسہِ برونٛہہ کُن پرٕنۍ چھِ یِم سمجھ یِم ییٚمہِ برونٛٹھ کہِ تۄہہِ گژھِ وارٕ آسُن پتہ اینگل کتھ چھِ أسۍ ونان تہٕ سُہ لایِن سیگمنٹ کتھ چھِ ونان لایِن کتھ چھِ ونان ییٚلہِ فِکرِ تۄہہِ توٚرمُت آسہِ تیٚلے تَرِ اسہِ بٕتھِ پتہٕ یِم زَن سوال آسن تِم ہیٚکِو تُہۍ آسٲنی سان کٔرِتھ تۄہہِ توٚر فِکرِ لایِن سیگمنٹ کتھ چھِ أسۍ ونان تَتھ سۭتۍ کتھ چھِ أسۍ ونان لایِن سیگمنٹ سُہ سٹریٹ لاین یتھ زن زٕ اینڈ پوینٹس آسن اے تہٕ بی آر ڈیفنِٹ لینگتھ یا محدوٗد لینگتھ آسہِ تتھ چھِ أسۍ ونان یہِ ہسا گٔے لاین سیگمنٹ اینگل سُہ فِگر سُہ شکل یتھ زن اکھ کوٗن آسہِ بیٚیہِ زٕ آرمز آسن اتھ چھِ أسۍ ونان یہِ ہسا گوٚو اینگل